ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ پٲٹھۍ تۄہہِ پتہ چھےٚ کہِ یُس سبق أسۍ پران ٲسۍ، سُہ اوس لُکہٕ کتھ اکھ، تہٕ سُہ کٔر اَسہِ مُکمل۔ تہٕ آز پکو أسۍ برٛونٛہہ تہٕ کرو تَمِچ مشق۔ تہٕ مشقہِ ہُنٛد گۄڈٕنیُک یُس سوال چھُ، سُہ چھُ لفظ تہٕ معنی۔ اَکہِ طرفہٕ چھِ لفظ، بیٚکہِ طرفہٕ چھِ معنی۔ سیٚدٕ ہُل۔ سیٚدٕ ہُل کیٛاہ گوٚو؟ بظٲہِر شریٖف، مگر کتھ ماننس تہٕ فِکرِ ترنس منٛز آسٮ۪س وَر وُچھِنۍ۔ یعنی یِتھ پٲٹھۍ آسہِ باسان اِنسانس، نظرِ تل یِوان آسہِ، سُہ آسہِ باسان کہِ یہِ ہسا چھُ شریٖف، مگر ییٚمہِ ساتہٕ أمِس کتھ سمجھِنۍ آسہِ، تتھ منٛز آسہِ یہِ أمِس وَر وُچھِنۍ، یعنی زٲنِتھ مٲنِتھ آسہِ جناب محترم یہِ کتھ یِتھ پٲٹھۍ باسان کہِ أمِس توٚر نہٕ فِکرِ کینٛہہ، یہِ آسہِ زٲنِتھ مٲنِتھ کران۔ کوفل گوٚو چٲلۍ ہاوَن وول، یُس چٲلۍ آسہِ ہاوان۔ اَجی مٮ۪نٛگہِ ٹوٗپۍ تھاوَن وول، یُس اَجے مٮ۪نٛگہِ آسہِ ٹوٗپۍ تھاوان، یعنی یہِ تکبر یُس کران آسہِ۔ جکھن وول گوٚو محنتی یا جفاکش۔ انٛگ انٛگ دۄکُن، یعنی بدنہٕ کِس پرٛٮ۪تھ کُنہِ تانَس دگ آسٕنۍ، یعنی ییٚلہِ جسمہٕ کِس پرٛٮ۪تھ کُنہِ تانَس آسہِ دگ، تیٚلہِ چھِ أسۍ وَنان سُہ گوٚو انٛگ انٛگ دۄکُن۔ زالُن، زیُن تہٕ ترٛوٚش بیترِ، یِم کھٮ۪ن چٮ۪ن تیار کرنہٕ خٲطرٕ دانَس منٛز زالنہٕ یِوان چھِ۔ یعنی زالُن، سُہ کیٛاہ گوٚو؟ سُہ گوٚو زیُن یا ترٛوٚشہِ، ترٛوٚش چھِ وَنان تِمَن، یُس زٲویُل زٲویُل کاٹھ آسان چھُ تہٕ یُس اَسہِ کھٮ۪ن چٮ۪ن تیار کرنَس لگان چھُ۔ تھپہِ تھارِ، یعنی بامبرِ منٛز، یعنی اِنسان ییٚمہِ ساتہٕ کانٛہہ کٲم جلدی جلدی کَرِ، یَتھ منٛز تٔمِس بامبر آسہِ، تٔتھۍ چھِ وَنان تھپہِ تھارِ۔ بَلایہِ کھۄرَن تَل واتٕنۍ گوٚو مُصیٖبت نزدیٖک واتُن، یعنی بَلایہِ کھۄرَن تَل واتُن کیٛاہ گوٚو؟ مُصیٖبت نزدیٖک واتُن۔ پھرٛاٹ، اَلہٕ بانہِ فالہٕ سۭتۍ زٔمیٖن واینٕچ زیٖٹھ رِکھ۔ تہٕ ییٚمہِ ساتہٕ أسۍ زٔمیٖن وایان چھِ داندو سۭتۍ، اَلہٕ بانہِ چھِ آسان، تہٕ تَمہِ سۭتۍ ییٚلہِ سُہ زیٖٹھ اَکہِ اَندٕ پٮ۪ٹھ بیٚکِس اَندَس تام أسۍ نِمو پھرٛوٹ، تہٕ تَتھ سُہ زیٖٹھ رُکھ ہِش نِمو، تَتھ چھِ وَنان پھرٛاٹ۔ تہٕ أسۍ چھِ گامٕکۍ اَکثر وَنان، یہِ ہسا گوٚو پھرٛوٹ۔ دَنٛد وَزُن، ہٮ۪تھٕے نیاے آسُن، جھگڑٕ آسُن، یعنی دَنٛد وَزُن گٔے نیاے آسُن، لڑٲے آسٕنۍ، جھگڑٕ آسُن۔ پُرن، سُہ زٔمیٖن ژکُل یَتھ پٮ۪ٹھ مکانہٕ بناونہٕ یِوان چھُ۔ تہٕ دَپان، پُرن گٔے سُہ زٔمیٖن ٹُکرٕ یَتھ پٮ۪ٹھ کیٛاہ چھِ بناوان؟ مکان چھِ بناوان۔ فی، فی گوٚو شک۔ بیٚہوال، کٲم کار نہٕ کرن وول، ییٚمِس نہٕ کٲم کرنٕچ حٲل آسہِ، یعنی بیٚہوال وَنو تَس یَس نہٕ کٲم کار کرنٕچ حٲل آسہِ کِہیٖنۍ، سُہ آسہِ نہٕ کٲم کار کران کِہیٖنۍ۔ حٲل گوٚو عادت۔ پھُپھٕج، نَستہِ ہُنٛد گوٚڈ، رَژھ کھنٛڈ، یعنی أسۍ وَنو پھُپھٕج کَتھ چھِ وَنان، ییٚلہِ نَستہِ ہُنٛد گوٚڈُے یوت روزِ بۄنہٕ کَنہِ، تہٕ یا رَژھ کھنٛڈ، یعنی کَمٕے۔ اَمہِ پَتہٕ چھُ اَتھ وۄنۍ دوٚیِم سوالہٕ، تُہۍ تھٲیتو یوکُن دھیان۔ دوٚیِم سوال چھُ، جواب لیکھِو۔ أکِم چھُ سوالہٕ، نَبہٕ تہٕ حبہٕ کیٛازِ بیٖٹھۍ بیوٚن بیوٚن؟ تہٕ یہِ وُنۍ چھُ سوال کہِ نَبہٕ تہٕ حبہٕ یِم ٲسۍ بٲے بارٕنۍ، یِم کیٛازِ روٗدۍ الگ الگ؟ جواب، نَبہٕ تہٕ حبہٕ بیٖٹھۍ اَمہِ مۄکھٕ بیوٚن بیوٚن، تِکیٛازِ تِمن اوس گرس منٛز دۄہے دَنٛد وَزُن آسان۔ دَپان، نَبہٕ تہٕ حبہٕ ہسا بیٖٹھۍ اَمہِ مۄکھٕ الگ الگ، تِکیٛازِ تِمن اوس گرس منٛز کیٛاہ آسان؟ دۄہے اوسُکھ آسان دَنٛد وَزُن، یعنی لڑٲے جھگڑٕ۔ دوٚیِم سوال، خۄجَن کیٛاہ شرط تھوو نَبَس؟ دَپان، خۄجہِ یُس اوس، تٔمۍ کیٛاہ شرط تھایو نَبَس، ییٚلہِ تٔمۍ سُہ طلبَس پٮ۪ٹھ روٚٹ؟ جواب، خۄجَن تھوو نَبَس یہِ شرط زِ ییٚمہِ ساتہٕ تٔمِس ژکھ کھسہِ، تَمہِ ساتہٕ ژَٹٮ۪س خۄجہِ نَس۔ دَپان، ییٚمہِ ساتہٕ وۄنۍ یہِ خۄجَن تھوو أمِس نَبَس سۭتۍ یہِ شرط، دوٚپنَس، ییٚمہِ ساتہٕ ہسا ژےٚ ژکھ کھسی، تَمہِ ساتہٕ نِمَے بہٕ نَس ژٔٹِتھ۔ ترٛیٚیِم سوال چھُ، نَبَس کیٛازِ کھٔژ ژکھ؟ تہٕ دَپان، وۄنۍ چھُم یہِ کہِ نَبَس کیٛازِ کھٔژ ژکھ؟ تٔمِس کیٛازِ کھژیو خۄجہِ سٕنٛدِس وَننَس پٮ۪ٹھ شرارت؟ جواب، نَبَس کھٔژ اَمہِ مۄکھٕ ژکھ، تِکیٛازِ دانٛد وایان وایان کَتہِ اَنہِ ہا سُہ کھٮ۪ن چٮ۪ن تہٕ زالُن؟ تہٕ دَپان، نَبَس کھٔژ اَمہِ مۄکھٕ ژکھ، تِکیٛازِ سُہ اوس دۄہَس دانٛد وایان، تہٕ دانٛد وایان وایان کَپٲرۍ اَنہِ ہے سُہ کھٮ۪ن چٮ۪ن تہٕ بیٚیہِ اَنہِ ہے زالُن؟ ژوٗرِم سوال چھُ، خۄجَن کَتھ شرطَس پٮ۪ٹھ روٚٹ حبہٕ طلبَس؟ تہٕ دَپان، وۄنۍ چھُ سوال کہِ یُس سُہ خۄجہِ اوس، تٔمۍ کیٛاہ شرط تھوو، ییٚلہِ تٔمۍ حبہٕ روٚٹ طلبَس پٮ۪ٹھ، تَس کیٛاہ شرط تھووُن؟ جواب، خۄجَن روٚٹ حبہٕ یَتھ شرطَس پٮ۪ٹھ طلبَس زِ دۄہَس کٲم کٔرِتھ شامَن اَنہِ حبہٕ کھٮ۪ن چٮ۪ن تہٕ زالُن۔ تہٕ دَپان خۄجَن روٚٹ حبہٕ یَتھ شرطَس پٮ۪ٹھ، دوٚپنَس، دۄہَس آسَکھ ژٕ کٲم کَران تہٕ شامَن آسَکھ ژٕ تورَے اَنان کیٛاہ؟ کھٮ۪ن چٮ۪ن تہٕ زالُن۔ بیٚیہِ اگر حبس ژکھ کھسہِ، تس تہِ یی نس ژٹنہٕ۔ تہٕ دپان اگر تٔمِس ژکھ کھژٲیے، تٔمِس تہِ یی ہے نس ژٹنہٕ۔ پوٗنٛژِم سوال چھُ، حبن کِتھ کٔنۍ کوٚر کھٮ۪ن چٮ۪ن تہٕ زالُن تیار؟ تہٕ دپان وۄنۍ چھُ سوال کہِ ییٚلہِ حبن، یہِ اوس دۄہ کھہس پٮ۪ٹھ دانٛد وایان، پتہٕ کِتھ پٲٹھۍ کوٚر أمۍ کھٮ۪ن چٮ۪ن تہٕ زالُن تیار؟ جواب، حبن کوٚر خۄجہِ سُنٛد کٹھا اکھ مٲرِتھ کھٮ۪ن، الہٕ بٲنۍ پھُٹرٲوِتھ زالُن تیار تہٕ بانس أکِس منٛز اوٚنُن آبہٕ سیرا۔ تہٕ یعنی أمۍ کٔر حبن کٲم، خۄجہِ سُنٛد یُس کٹھ، أمۍ ٲسۍ نِمٕتۍ تِم تیٖر زٕ پانٛژھ ٲسۍ تٔمۍ نِمٕتۍ کھہس پٮ۪ٹھ، تَتہِ تُلُن کٹھا اکھ تہٕ سُے مورُن تہٕ کوٚرُن کھٮ۪ن تیار۔ تہٕ الہٕ بٲنۍ یُس ٲسٕس، سُہ ژھٕنِن پھُٹرٲوِتھ تہٕ تَتھ کوٚرُن زالُن تیار۔ تہٕ بانس أکِس منٛز تُلُن أتی کۄلہِ ہُنٛد آبہٕ سیرا تہٕ گوٚو کھٮ۪ن چٮ۪ن تہٕ زالُن تیار۔ اَمہِ پتہٕ چھُ اَسہِ اَتھ وۄنۍ سوال نمبر چھُ اَسہِ 6، خۄجَس کیٛازِ کھٔژ ژکھ؟ دَپان وۄنۍ چھُ، یُس خۄجہِ اوس، تٔمِس کیٛازِ کھٔژ ژکھ؟ جواب چھُ، خۄجَس کھٔژ اَمہِ مۄکھٕ ژکھ، تِکیٛازِ حبہٕ لوٚگ خۄجَس پوٗرٕ پٲٹھۍ پتہٕ۔ تہٕ دَپان، أمِس خۄجَس ہسا کھٔژ اَمہِ مۄکھٕ ژکھ، تِکیٛازِ أمِس لوٚگ حبہٕ پوٗرٕ پٲٹھۍ پتہٕ۔ گرا لوٚگ پُرن پرٛاٹنہِ، گرا ہیٚتِن بانہٕ پھُٹراوٕنۍ۔ تہٕ دَپان، گرا اوس یہِ پُرن پرٛاٹان، یعنی یہِ لوٚگ کٕن پرٛاٹنہِ، تہٕ گرا لوٚگ کیٛاہ کرنہِ؟ ہیٚتِن بانہٕ ژھٕنٕنۍ پھُٹرٲیِتھ۔ شۄنٛگنہٕ وِزِ لوٚگ کٲم کرنہِ تہٕ کامہِ وِزِ شۄنٛگنہِ۔ تہٕ وۄنۍ اوس یہِ شۄنٛگنہٕ وِزِ کیٛاہ کران؟ تَمہِ ساتہٕ کٲم کران۔ تہٕ ییٚمہِ ساتہٕ کٲم ٲس کرٕنۍ، تَمہِ ساتہٕ اوس شۄنٛگان۔ اَکہِ دۄہ دیُت دستار پِلناوان پِلناوان حبن خۄجَس ترُکھ۔ تہٕ دَپان، اَکہِ دۄہ ہسا ٲسۍ، حبہٕ اوس پِلناوان أمِس خۄجَس دستار، أمۍ دیُت أمِس ترُکھ دیُتنَس۔ خۄجَس آو جانہِ منَس پٮ۪ٹھ تہٕ دوٚپنَس، "ژٕ چھُکھ نہٕ پننٮ۪ن جامن منٛز، بَلاے چھے کھۄرن تل وٲژمٕژ۔" تہٕ دَپان، جناب محترم، أمۍ ییٚمہِ ساتہٕ أمِس ترُکھ دیُت، تہٕ دَپان، خۄجَن ووٚننَس، دوٚپنَس، "ہے، ژٕ چھُکھ نہٕ مغزن منٛز، جامن منٛز آسُن گوٚو مغزن منٛز آسُن۔" تہٕ دوٚپنَس، "ژےٚ چھے بَلاے وٲژمٕژ کھۄرن تل، یعنی مُصیٖبت ووتُے ژےٚ کوٚتُتھ، نزدیٖک ووتُے مُصیٖبت۔" تہٕ یہِ گوٚو باقٕے یُس مشقہِ ہُنٛد حصہٕ چھُ، سُہ آسہِ اِنشاء اللہ بیٚکِس ویٖڈیووَس منٛز۔ خدا حافظ۔